السلام عليكم ورحمة الله. ژوٗرمہِ کلاس کِس میتھمیٹکسس منٛز یُس أسۍ چپٹر پران ٲسۍ تتھ چھُ ناو لانگ اینڈ شارٹ. اگر تۄہہِ یاد آسہِ کہِ ییٚمہِ ساتن اسہِ یہِ چپٹر سٹارٹ کریٛاو لانگ اینڈ شارٹ، اسہِ وٕچھے واریاہ مِثال اسہِ أنٛدۍ پٔکۍ کینٛژن چیٖزن ہٕنٛدۍ یِمن أسۍ پانہٕ ؤنۍ توازُن چھِ کران، یِمن أسۍ پانہٕ ؤنۍ مُقابلہٕ چھِ کران. تتہِ چھِ اسہِ نیران اکھ چیٖز زیوٗٹھ پننس، بیاکھ چھُ نیران تمہِ نِش ژھوٚٹ. یتھ زیٖٹھِس چھِ أسۍ ونان لانگ، ژھوٚٹِس چھِ ونان شارٹ. ییٚمہِ ساتن أسۍ پانہٕ ؤنۍ توازُن کرو، مگر ییٚمہِ چپٹرُک مقصد تہٕ مُدا چھُنہٕ صرف یِژٕے ہن کینٛہہ کہِ أسۍ وٕچھو کُس چیٖز چھُ زیوٗٹھ کُس چیٖز چھُ ژھوٚٹ، بلکہِ چھُ اکھ خاص مقصد تہِ یُس اسہِ کلاسس منٛز تہِ پریٛاو. سُہ گوٚو کہِ أسۍ ہیٚچھو کانٛہہ چیٖز میجر کرُن، مینُن. اسہِ یِم أنٛدۍ پٔکۍ بے شُمار چیٖز چھِ، اجزا چھِ، أسۍ چھِ وٕچھان تِہنٛز چھِ اسہِ پیٚوان کُنہِ ساتن ضوٚرتھ کہِ یِم کۭتیاہ زیٖٹھ گژھن آسٕنۍ یا یِہٕنٛز کۭژاہ، یِمن کیاہ گژھِ آسُن سایز، یِمن کیاہ گژھِ آسٕنۍ ہایٹ، یِمن کیاہ گژھِ آسٕنۍ لینٛگتھ، یِمن کیاہ گژھِ آسٕنۍ برٛیڈٕتھ، یِمن کیاہ گژھِ آسٕنۍ وِڈٕتھ وغیرہ، یِم چیٖز چھِ أسۍ وٕچھان. تہٕ یہِ چپٹر چھُ اسہِ یِمے چیٖز ہیٚچھناوان. اگر تُہۍ پیج نمبر 14 کٔڑِو پننہِ میتھمیٹسُک، پیج 14 پٮ۪ٹھ ترٛٲیِو تُہۍ نظر، اَتہِ چھِ اکھ دٔلیٖل اکھ اَسہِ لیٚکھِتھ، اکبرٕنۍ تہٕ بیٖربلٕنۍ. اکبر اوس بادشاہ، بیٖربل اوس أمِس وزیٖر. اکھ پریٚس اکھ چھِ ترٛاوان اکھ رِڈٕل اکھ چھُ اکبر ترٛاوان بیٖربلس نِش. بیٖربلس چھُ یِوان وَننہٕ کہِ لٔکیٖر اکھ چھِ کھینٛچمٕژ اکبرن، سے اکبرن چھِ ییٖژاہ زیٖٹھ لٔکیٖر کھینٛچمٕژ. یہِ چھُ وَنان بیٖربلس کہِ یہِ لاین یُس مےٚ یَتٕتھ ہَس بَنٲومٕژ چھِ، تَلہٕ کَنٮ۪تھ چھِ أمۍ فٕلورَس پٮ۪ٹھ بَنٲومٕژ لاین اکبرن. بیٖربلس چھُ وَنان کہِ یہِ بَناوُن سۭتۍ ژٕ ژھوٚٹ، یہِ لاین بَناوُن ژٕ ژھوٚٹ، مگر ژےٚ چھی کینٛہہ شرٲیِط، ژےٚ چھی نہٕ یہِ أنٛدۍ پٔکۍ مِٹاوٕنۍ کِہیٖنۍ، نہ چھِ ییٚمہِ سایڈٕ کَرٕنۍ کَم، نہ چھِ ییٚمہِ سایڈٕ کَرٕنۍ کَم، نہ چھِ منٛزباگ مِٹاوٕنۍ، مِٹاونہٕ بغٲر ہسا چھی ژےٚ یہِ بَناوٕنۍ ژھوٚٹ. کیونکہِ اکبر اوس واریاہ دانا، أمۍ سٕنٛز چھِ واریاہ کہانی مشہوٗر. یہِ چھِ اکھ واقع کہِ ییٚمہِ ساتَن اکبرس یہِ رِڈٕل آیہِ ترٛاونہٕ برونٛٹھ کَنۍ کہِ لاین چھِ بَنٲیِتھ، یِہوٚے لاین چھی ژےٚ بَناوٕنۍ ژھوٚٹ، مگر ژےٚ چھی نہٕ یہِ لاین أنٛدۍ پٔکۍ مِٹاوٕنۍ کینٛہہ. اکبر کیٛاہ چھُ کَران کٲم، اکبر چھُنہٕ یہِ بیٖربل کیٛاہ چھُ کَران کٲم، بیٖربل چھُنہٕ اَتھ لاینہِ سۭتۍ کٕہٕنۍ تہِ چھیڑ چھاڑ کَران، بٔلکہِ چھِ سُہ اَتھ مُقابل ییٚمہِ سایڈٕ أمۍ نِش زیٖٹھٕے پنٛنِس لاین بَناوان. ییٚلہِ تٔمۍ بیٛاکھ لاین بَنٲو زیٖٹھ، وۄنۍ آو سُہ اکبرس، دوٚپمَس وٕچھ سا یہِ لاین چھِ زیٖٹھ، یہِ چھِ ژھوٚٹ، ٲدۍ پٮ۪ٹھ ٲس یہِ لاین، وٕنکٮ۪نَس وَنوس أسۍ یہِ ہسا چھِ ژھوٚٹ لاین، یعنی أتھۍ وَنو أسۍ کہِ دَ لاین اِز شارٹر. ییٚمہِ ساتَن أسۍ کانٛہہ چیٖز وَنو یہِ چھُ شارٹر، گوٚو شارٹر چھِ أسۍ تیٚلہِ وَنان ییٚلہِ تَتھ بیٚکِس سۭتۍ آسہِ مُقابل، تیٚلہِ گژھِ بیٛاکھ آسُن تمہِ نِش زیوٗٹھ، بیٚکِس کیٛاہ وَنو تُہۍ، تیٚلہِ وَنو تَتھ لانٛگر. یِتھَے کٔنۍ ییٚلہِ أسۍ أنٛدۍ پٔکۍ نظر ترٛاوان چھِ، کُلٮ۪ن پٮ۪ٹھ چھِ ترٛاوان نظر، یِم اَسہِ ٹال ٹرٛیٖز چھِ آسان أنٛدۍ پٔکۍ، اگر أسۍ زٕ کُلۍ وٕچھوکھ، سے دِدار کُلۍ زٕ چھِ، أکِس چھِ اَکھ ہایٹ، أکِس چھِ بیٛاکھ ہایٹ، یُس یہِ زیوٗٹھ ہیوٗ چھُ یہِ چھِ أسۍ وَنان یہِ ہَسا چھِ لانٛگر یا ٹالَر، یَتھ وَنو أسۍ ٹالَر ہایٹہِ منٛز، یَتھ وَنو یہِ ہَسا چھِ شارٹَر ییٚمِچ. اَتٮ۪تھ تہِ گوٚو کَمپیرِزَن اَکھ کہِ ییٚلہِ کانٛہہ بیٚکہِ نِش زیوٗٹھ اوس تیٚلی ہیٚکہِ اَسہِ ؤنِتھ. یِتھَے کٔنۍ ییٚمہِ ساتَن أسۍ روڈَس پٮ۪ٹھ ترٛاوان چھِ نظر، کانٛہہ روڈ چھُ آسان زیوٗٹھ، کانٛہہ روڈ چھُ آسان تمہِ نِش ژھوٚٹ، أسۍ چھِ وَنان کہِ دِس روڈ اِز لانٛگر، دِس روڈ اِز شارٹر.
یِتھ کٔنۍ چھِ أسۍ ہٮ۪کان پنٛنہِ أنٛدۍ پٔکۍ پنٛنہِ لایفہِ منٛز کُنہِ چیٖزَس ؤنِتھ کہِ کُس چھُ ژھوٚٹ تہٕ کُس چھُ زیوٗٹھ. اگر أسۍ وٕچھو واریاہ چیٖز چھِ تِم یِم اَسہِ سکوٗلَس منٛز تہِ چھِ لَگان ضوٚرَتھ, اَسہِ چھِ پٮ۪وان تِہٕنٛز تہِ ضٔروٗرَتھ وٕچھِنۍ کہِ یِہٕنٛز لیٚنٛگٕتھ کیٛاہ چھِ, یِم کۭتیٛاہ زیٖٹھ چھِ, کُس چیٖز گژھِ اَسہِ ژھوٚٹ آسُن, کُس کُنہِ ساتَن چھِ اَسہِ کانٛہہ چیٖز لَگان ژھوٚٹ ضوٚرَتھ, کُنہِ ساتہٕ چھِ اَسہِ کانٛہہ چیٖز لَگان زیوٗٹھ ضوٚرَتھ. یِتھَے کٔنۍ اگر أسۍ گژھو دُکانَس پٮ۪ٹھ, سُہ دُکانَس پٮ۪ٹھ أنۍ اَسہِ اَکھ چَپَل, آز چھِ چَپلہِ لاگان أسۍ سٲری بہار چھُ آمُت. اگر یہِ چَپٕل أنۍ اَسہِ أنۍ فادرَن گَرِ چَپٕلۍ, یہِ چَپٕلۍ گٔے اَسہِ تھوڑا زیٖٹھ پَہنَس, یہِ چھُنہٕ اَسہِ یِوان کھۄرَن منٛز بَرابَر کِہیٖنۍ. أسۍ چھِ تٔمِس وَنان کٲشِر پٲٹھۍ تہِ کہِ یہِ چھِ زیٖٹھ. اَسہِ کیٛاہ چھِ اَمہِ نِش ضوٚرَتھ؟ اَسہِ چھِ اَمہِ نِش ضوٚرَتھ شاٹ ژھوٚٹ. گوٚو ییٚتٮ۪تھ ووٚن اَسہِ کہِ یُس اَسہِ چَپٕلۍ وٕنۍکٮ۪نَس تیٚلہِ لٲگِتھ ٲس, اَمیُک سایز کیٛاہ چھِ؟ یہِ چھِ بِگَر. ییٚتٮ۪تھ وَنو أسۍ کہِ اَمِچ لٮ۪نٛگٕتھ کیٛاہ چھِ؟ اِٹ اِز لانٛگَر. یُس اَسہِ وۄنۍ ضوٚرَتھ چھِ اَمہِ نِش, سُہ گژھِ اَمہِ نِش آسٕنۍ شاٹَر پَہنَس. یعنی اگر یہِ مِثال پانٛژھ نمبر ٲس یہِ چَپٕلۍ, أسۍ اَنو اَمہِ نِش اَکھ نمبر کَم, أسۍ اَنو ژور نمبر, پَتہٕ وٕچھو سُہ تہِ گژھیٛا برابر نہٕ گژھیٛا برابر. وۄنۍ زَن اَنو أسۍ زیادٕ لۄکٕٹ, زِ اَسہِ زَن آسہِ اَمہِ زٕے نمبر چَپٕلۍ, یہِ چھِ واریاہ لۄکٕٹ, یہِ تہِ گٔے نہٕ اَسہِ کھۄرَن برابر کِہیٖنۍ. تَتٮ۪تھ وَنو أسۍ کہِ یہِ چَپٕلۍ چھِ شاٹَر. اَسہِ چھِ اَمہِ نِش ضوٚرَتھ کیٛاہ؟ اَمہِ نِش ضوٚرَتھ چھِ اَسہِ لانٛگَر. اَمہِ سۭتۍ تٔر اَسہِ بیٛاکھ کَتھ فِکرِ کہِ مِثال أسۍ نِمو ییٚتٮ۪تھ یِمَن چَپلٮ۪ن ترٛٮ۪ن ہُنٛد لٮ۪نٛگٕتھ ہَسا ٲس اَکِچ لٮ۪نٛگٕتھ یہِ, یُس یہِ لانٛگَر گۄڈٕ آنے, ضوٚرَتھ ٲس اَسہِ یہِ کہِ یہِ یُس اَسہِ ژھوٚٹ گٔے سُہِچ ٲس یہِ. ییٚمہِ ساتَن أسۍ یَتھ ژور نمبر چَپلہِ چھِ کَران کَمپیرِزَن پٲنٛژمِس نمبرَس سۭتۍ, تَتٮ۪تھ چھِ أسۍ وَنان کہِ یہِ ہَسا چھِ شاٹَر. یِمَن دۄن ییٚمہِ ساتَن أسۍ کَمپیرِزَن کَرو, أسۍ چھِ وَنان کہِ یہِ چھِ دِس اِز شاٹَر دین دِس وَن. یِمَن دۄن منٛز وَنو أسۍ کہِ ژور نمبر یہِ چھُ شاٹَر ییٚمہِ نِش. مگر ییٚمہِ ساتَن أسۍ وۄنۍ أتھۍ ژور نمبرَس کَرو مُقابل اَتھ زٕ نمبرَس سۭتۍ, تَمہِ ساتَن بَنے یِہوٚے لانٛگَر. گوٚو یُس أسۍ ٲدۍ ٲسۍ وَنان کہِ یہِ چھُ ژھوٚٹ, وٕنۍکٮ۪نَس چھِ وَنان تٔتھۍ یہِ چھِ زیٖٹھ. یہِ کَتھ بُنیادَس پٮ۪ٹھ ووٚن اَسہِ؟ یہِ ووٚن اَسہِ ییٚلہِ اَسہِ ٲدۍ کوٚر اَتھ زیٖٹھِس سۭتۍ مُقابل, تَمہِ ساتَن ٲس یہِ شاٹَر. ییٚلہِ وٕنۍکٮ۪نَس ژھوٚٹِس سۭتۍ کوٚرُس مُقابل, اَمہِ ساتَن ٲس یہِ زیٖٹھ.